राजपूत जो तहसील बीरवा डिस्ट्रिक्ट बड़गा में पढ़ता है, जहां पर कई लड़कियों ने पढ़ाई छोड़ दी। वजह है गरीबी, जिसमें अब्दुल गनी मीर की बेटियां भी शामिल है, जिन्होंने गुर्बत की वजह से बारी बारी करके पढ़ाई को खैराबाद कह दिया। مےٚ حظ چھِ بیٚنہِ زٕ وۄنۍ لۄکچہِ پَران، مےٚ حظ چھُ واریاہ شوق تِم گژھن وۄنۍ پَرنہِ، تِمَن تہِ حظ گوٚژھ وۄنۍ کینٛہہ میلُن اورکہِ طرفہٕ، اگر نہ حظ تِمَن کِہیٖنۍ میلہِ مےٚ حظ چھُ باسان تِم تہِ پٮ۪ن اَسہِ وۄنۍ تھوٚدُے تِم یِم پَرنہٕ پٮ۪ٹھ۔ مےٚ حظ گوٚو برابر اَکھ ؤری پرٛٲمٕتِس، مےٚ حظ اوس جَنوَس اٮ۪کزام، تَمہِ وِزِ حظ اوس چَلان 2010-2015 حظ اوس چَلان، مےٚ نہ حظ ہیوٚک نہٕ اٮ۪کزامٕے دِتھ، ییٖژاہ آیَس غریٖبی، ییٖژاہ آیَس غُربت، بہٕ نہ حظ چھَس نہٕ ہٮ۪کان کِہیٖنۍ تہِ وۄنۍ پٔرِتھ۔ مےٚ حظ چھُ تیوٗتاہ شوق پَرنُک، بہٕ پَرٕ ہا مگر بہٕ چھَس نہٕ پَران کِہیٖنۍ۔ مےٚ حظ تھاے اَمہِ موٗجوٗب کِتاب یِتھَے پٲٹھۍ، مےٚ دوٚپ بہٕ ما پَرٕ بیٚیہِ کینٛہہ، مےٚ حظ چھُ واریاہ شوق بہٕ پَرٕ ہا۔ مےٚ وزیٖر برائے تعلیٖم سے مُطالبہ کَرتی ہوں کہ وہ ان دور دراز دیہاتی گاؤں کا دورہ کر کے ان پر آنے والے مشکلات کو حل کر دیں جو ان کو پڑھائی کے دوران آتے ہیں، جس کی وجہ سے کئی غریب لڑکیاں پڑھائی چھوڑ دیتی ہے۔ میں ہوں رفیقہ پٹکوٹ، تحصیل بیروا، ڈسٹرکٹ بڈگام سے، کشمیر انہوڑ کے لیے۔